جسے زندگی مسترت تر فدرید گتھن یہ فکر چاہیے بینر نش آزاد کران تو مساوات تو امنک پیغام دیوان ات منور صوفی روایت سے ات پروگرامس من دل دن یوان تو صوفی کلام سے تچے سرشار سبدان للی ہندی زندگی تو تم سندس کلامس پہ مبنی یہ پروگرام بی تہس خدمت مز حاضر بہت تہد میزبان ستیش ومل تھی پروفیسر شفیع شوق صاحب ماہر یم لل دید ہندس کلامس مز اس مختلف زان کران مختلف موضوع ہند نسبت تو آج بی پروفیسر شفیع شوق صاحب ات للی ہندس کلامس پہ کت کر خطر دعوت دت انم تو آج یو شوق صبس نش زان للی زبان کیا امہ زبان ہن تہذیبی پوت منظر کیا اس تو یہ زبان بد کڑن تو امک معنی صحیح پاٹ پراونک کیا طریق شوق صاحب شکریہ جناب یہ پہ تو صحیح فرمون زل دد ہند شاعری ہند اخ اہم پہلو چھ امک لسانی پہلو یوتام نس پنج مز گسو تم کو زبان ورتو مز تک کیا تہذیبی پس منظر سے توتام ناممکن لل دد سمجھی ٹھیک چھ کہ واق سے تہن تھی یم سد ساد عام فام زبان من آج تک ماڈرن باسان ازکل حجیز باسان مگر اکثر تہند واق غیر ماہرانہ پرن ول نان اسپیشلسٹ ریڈرس تہند خطر ہانا مشکل یہ ابہام جس یہ عارضی ابہام ات مز عارضی ابہام یت معنیس من ابہام سے دون قسم اکھ گو شعری ابہام جس تجربہ کی سنگر تو پیچیدگی ہن نتیجہ سہ تہ لل دید ہند شعری مز بیاکھ گو سہ زل دید ہند زبان تو سانس زبان درمیان سہ اکھ فاصلہ ستن ورین ہتن ورین ہند اکھ فاصلہ ام ستن ہتن ورین ہند فاصلن سہ اکھ ابہام پود کورمت تو ضروری پریت کس پرن ولس گھے تم دور چہ زبان ہند تصور صحیح آسن تو سہ زبان ہند تصور چھن تہذیبی پس منظر ورائی کہین لل دید شاعری تم زمان ترجمان یل سنسکرت کشیر مز اکس خاص مرحلس تام وچمز یہ پراکرت دور پہ برو پہم پچمز الفاظن ہنز صوتی نحوی تو مانوی شکلی اس بدلی مز لفظن ہنز یت اپبرہم ونان یعنی کہ ڈسٹارٹڈ سنسکرت یعنی کہ اس پراکرتن مز گسان شود اور اصل نشن دورت لفظ مگر نمنمت فیصدی لفظ ام سنز لل دید ہند شاعری یمن سنسکرت روٹ چھ مگر سنسکرت نشن چھ بول چال سے ورتال انحراف یت مز تو بنم قدم برو پکت قدم برو پکت یہ زبان لہذا ات ضروری تھوڑا گھ سنسکرت خبر تاز یہ ترجمان شاعری پن دور سے ترجمان شاعری یہ کت تاوان زس دور اس تس مز دون تہذیبن اخ وار مل سپدان اک طرف اس وسطی ایشیوک تہذیبی اثر کشر سماجس مز سٹھا سن سطحس تام حدس تام واضح سپدان تاز کار قصبہ رنگ مذہب رنگ اخلاق رنگ تصورتی نظام رنگ اس عام ہیوان سپدن تو
واریاہ لُکھ ٲسۍ اَتھ سۭتۍ پرچارَس منٛز شریٖک وابستہٕ تہٕ خاص کٔرِتھ پیشہِ لِحاظٕ، مطلب یِم کال بٲفی ہِنٛدۍ کار چھِ، شال بٲفی ہِنٛدۍ کار چھِ، نَمدٕ وغٲر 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 اَتھٕ کامٮ۪ن سۭتۍ وابستہٕ تِم چیٖز، تِم ٲسۍ سینٹرل ایشیا پٮ۪ٹھ آمٕتۍ، تَتھ سۭتۍ اوس وابستہٕ تِہُنٛد الفاظن ہُنٛد اکھ ذخیٖرٕ تہِ، سُہ الفاظن ہُنٛد ذخیٖرٕ اوس وارٕ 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 کٲشرِس منٛز ہیٚوان سپدان، مدغم کٲشرِس سماجس سۭتۍ، سُہ ورتاو نظام اوس سٲنِس نظامس سۭتۍ رل گژھان، سُہ رل گژھان، تہٕ یُس اِنٹرفیس چھُ یِمن دۄن تہذیٖبن درمیان سوشل سطحس پٮ۪ٹھ، سمٲجی سطحس پٮ۪ٹھ، تمِچ کینٛہہ رِفلیکشنز چھِ اسہِ گژھان لل دید ہِنٛز شٲعری منٛز تہِ نظرِ، مطلب مےٚ ووٚن گۄڈے 99% الفاظن ہُنٛد روٗٹ چھُ پرونُے، یا تہٕ خٲلِس کٲشُر نتہٕ سنسکرت، خاص کٔرِتھ سنسکرت تہٕ سنسکرت پٮ۪ٹھ آمُت، مگر مٔنٛزۍ مٔنٛزۍ چھِ گژھان مثلاً نارٕ خٲطرٕ، یعنی فایر یَتھ أسۍ وَنان، نار خٲطرٕ چھِنہٕ ٲسۍ برونٛہہ تہِ کینٛہہ لفظ، مثلاً دہ اوس یہِ أگن اوس، مگر لَلہِ ہِنٛز شٲعری منٛز مٔنٛزۍ مٔنٛزۍ نار تہِ گژھان نظرِ، پین لفظ تہِ چھِ گژھان، نار تہِ چھُ گژھان نظرِ، چھُ یہِ رل تہذیٖبی رل یُس گژھان اوس سمٲجی سُترِس پٮ۪ٹھ، یہِ چھُ لَلہِ ہِنٛدۍ زبٲنۍ تانۍ وٲتِتھ تہِ تَتھ اِظہارَس منٛز درٛٲنٛٹۍ گژھان، یہِ درٛٲنٛٹۍ گژھان، تہٕ تِم چھِ تِتھ پٲٹھۍ خوٗبصوٗرت پٲٹھۍ پَنٕنۍ جاے رٔٹمٕژ یِمو نَیو الفاظو زِ تِم چھِنہٕ وۄپَر باسٲنی، اکھ گوٚو سُہ تہذیٖبی پَسہِ منٛز، دوٚیِم کَتھ چھِ یہِ زِ کینٛہہ چیٖز یِم نہٕ اَسہِ ٲسی، یِم آز چھِ تہٕ مگر تیٚلہِ ٲسۍ نہٕ کینٛہہ، یا تیٚلہِ ٲسۍ تہٕ آز چھِ نہٕ کینٛہہ، سُہ دوٗریر یُس سُہ سمٲجی دوٗریر، سُہ تہِ چھُ اَمہِ کِس اِبہامَس منٛز، چھِ مِثال أسۍ وَنو شیٖشہٕ ٲنہٕ یَتھ أسۍ وَنو آینا تہٕ ٲسۍ أسۍ وۄنۍ ٲنہٕ وَنان، مگر تیٚلہِ اوس نہٕ ٲنہٕ کِہیٖنۍ، لفظ ٲنہٕ اوس نہٕ عام گوٚمُت کینٛہہ، شیٖشہٕ اوس نہٕ عام گوٚمُت کینٛہہ، سُہ تِم ٲسۍ وَنان موٚکُر موٚکُر، وۄنۍ اگر مِثال لَلہِ ہُنٛد واک چھُ مُکھرِس زَن مَل ژوٚلُم مَنَس، کینٛژھو ساتہٕ لیوٚکھُن مانے مٔکرِس، یعنی ڈٔٹی، یُس مُکُر مُکرَس یُس مَل چھُ آسان زنٛگار یَتھ أسۍ وَنان چھِ راست پٔتۍ، یہِ چھُ تٔتھۍ کُنے سَر، مُکرَس زَن مَل ژوٚلُم مَنَس، یعنی میون مَن چھُ ٲیِنہٕ مِرَر یَتھ منٛز پَزرُک پَرتو چھُ، مگر یہِ چھُ تیٚلی ییٚلہِ تَتھ پٔتۍ کِنۍ مَل آسہِ، تہٕ اَتھ مُکرَس یعنی شیٖشَس اوٚنَس چھُ یہِ مَل اگر ژوٚل ٹرٛانسپیرَنسی اَپارِ یَپور طریٖقہٕ آسہِ، تہٕ پَتہٕ بِلکُل اَو کِنۍ مِثال اوترٕ اوترٕ تام اوس لفظ اَسہِ ڈِنٛگِج، ڈِنٛگِج اوس آسان، مطلب گانَس منٛز وَندٕ رٲژَن منٛز وَندٕ گَٹکارَس منٛز ٲسۍ لُکھ آسان ڈِنٛگجہِ منٛز سۄنٛگنہِ، ہورٕ ٲس آسان مٲنٛچھ گاو تیٖر گُپَن، تہٕ اَندَس کُن اوس آسان اکھ خوٗبصوٗرت ظٲہِر اَسہِ اَنان سۄنٛگنہٕ خٲطرٕ، یَتھ منٛز مٲلِک خاص کٔرِتھ بُڑٕ مٔہنیو یا کانٛہہ ساتھ تہِ گَرُک سۄنٛگان اوس ڈِنٛگہِ، مطلب وۄنۍ کَس وَنو آز چھُنہٕ ڈِنٛگہِ کینٛہہ، اَسہِ چھُ ہاوُن یہِ کَلچرَل آیٹَم اوس کیٛاہ، مگر لَلہِ ہِنٛز شٲعری منٛز چھُ یہِ مطلب أکِس چھُ لیوٚکھمُت مثلاً ڈُنٛگہِ، ڈُنٛگہِ گوٚو آبَس منٛز ڈوٚنٛگ دِنۍ، مگر یہِ چھُ ڈِنٛگہِ، کُس ڈِنٛگہِ تہٕ کُس زاگہِ، کُس چھُ شۄنٛگِتھ ڈِنٛگسٕے منٛز، یا ڈِنٛگہِ گوٚو چھُ ڈِنٛگِتھ آسُن، شۄنٛگِتھ آسُن، تہٕ کُس زاگہِ، کُس چھُ یار، کُس کینٛہہ مثلاً کینٛہہ نِندرِ ہیٚتی وُدی کینٛژَن وُدٮ۪ن نیٚصر پیٚیہِ، وُدۍ لفظ یُس چھُ یہِ اوس تیٚلہِ ورتاوَس منٛز، آز چھُنہٕ وُدۍ لفظ ہُشار، آز چھُ ہُشار گوٚمُت، یعنی کہِ تِمن دۄہن ٲس یَتھ أسۍ وَنان چھِ کوڈ مِکسِنٛگ، کوڈ مِکسِنٛگ دۄن زَبانن ہٕنٛز، فارسی اَکہِ طرفہٕ تَمہِ کہِ وساتت تہٕ عربی تہِ، مثلاً نار یِتھ پٲٹھۍ مےٚ وُنۍ ووٚن سُہ عربی لفظ، فارسی کہِ وساتت ژاو کٲشرِس منٛز، تہٕ یورٕ اوس خٲلِس کٲشُر ساس بدٮ۪ن ؤرۍین ہُنٛد ورتاوَس منٛز، تہٕ پٮ۪ٹھٕ ہورٕ سنسکرتٕکۍ الفاظ، یِمن ٲس گژھان پانہٕ ؤنۍ سُہ کوڈ مِکسِنٛگ رِپلیسمینٹ ٲس گژھان، تہٕ مگر دۄنوے چیٖز ٲسۍ أکِس خاص سطحس تام برقرار توازنہٕ سان برتاونہٕ یِوان، یعنی مُکمل پٲٹھۍ رِپلیسمینٹ ٲس نہٕ سپدیمٕژ کِہینۍ تہِ، یہِ یُس اَمہِ قٕسمُک سمٲجیتی لِسانیتی اَمیُک پہلو چھُ، سماجیتی لِسانیات اَمیُک یُس پہلو چھُ، زِ تَمہِ وقتٕکۍ یُس ڈایلیکٹ اوس، تَمِکۍ میزولیکٹٕس ٲسۍ،
تمن یس ڈسلیکٹ عام لفظ ورتاونس من عام لک یا کار قصبو ول یا اپر کلاس زبان بولم بول تم تم سات ورتاوس من تو للہ ہند شاعری من جائے جائے تم ہند پیوان ضرورت یوتھم نا تمیک سماجیتی اورجن ٹھانڈو ہوں نا تم سمجھت مثلاً تیل من زبردست کپس بول آج کپس کنی جائے تہ نظر گسان وہ اگر ازکس پڑھن ولس کپس متعلق زان آس نا یوت ہو شعر ہیک سمجھت لال بو درائس کپس پوشی چی سفی کڑ تو دون کرنم یسی لت تی یل کھرنم زوز تی وور وان گیم الانز لت وچ تو ات مسلم ساری کال بسی ات نا وور کارس ست وابست مرحل تم مرحلن ذکر تو پتہ خوبصورت استعار بنان ات میٹافر بنان ڈراما مطلب بہت درائس یا دنیا من آئس کپس پوش تتھے پی اویل تو زویل کپس پوش اس مومولی ہوا دک ست گڑت گسان مگر پتہ سمرت کڑ تو دون کرنم یسے لت پتہ کڑس تو دونس کڑ گو اس ریش ریش الگ الگ کڑے دون گو دونان آس وچو لفظ کن جی وی نظر گسان تی گئی اس کتن واجن آتن واجن ونان تی یل کھرنم زائز تی زائز تار کجنم یعنی بال پت کھجس وور وانس بنوم کپور صورت آئم تو آئس چھاؤن ات وور وانس پہ پھلوس بہ وور وانس پہ وی کہ ات من امے سماج سہ پس منظر نظر گسان ٹھیک لل ہند شاعری زبردست داخلی کیفیت شاعری یہ روحنی تجربن شاعری مگر روحنی تجربہ آ جمالیتی تجربہ آ حسنس متعلق تجربہ پذرس متعلق تجربہ آ مگر یہ تر زبان من پہ ورتا لکن زبان سے لکن ہن زبان من پتہ پن داخلی جذبات یعنی یہ داخلی اندرم جذبہ نبر کڑن تو پیش کرن نتیجہ نیران پتمس اکس پروگرامس من تو ونو مجھے یوتھ شعر سامر چھتر رت سمہاسن حلاد نٹ رس تل پرینک مطلب یہ پتہ سٹارک صورت یہ کیا مانت یہ سوتر آن کلسن کاسی مرنی شینک مثلا آج کت ٹھانڈو پیون ات پیون انٹرا لنگوسٹک ٹرانسلیشن کرن یا زبان اندری ٹرانسلیشن پیون سامر چھتر رات یہ شان شوکت مثال شاہی دربار اک طرف وچ کپس پوش یعنی کپس متعلق سامر چھتر رات سمہاسن حالات تیت زبردست جشن تیت نٹ رس تیت ڈراما چلان تل پرینک تم جانور تیرن ہند بنمت پلنگ تل پرینک تم پہ مگر پہ دپان کیا مانت یہ سوتر آن کلسن کاسی مرنی شینک مرنی شنکا اس کس توت برقرار مرن زن زیر سہ ہی ختم گھت مرن پدر اس پتہ لاران سہ رٹ بالکل یعنی کہ وچان روحنی تجربہ سٹھی انیک تو باریک روحنی تجربہ خرج شکل رٹان تلی یل عوام زبان ورتاؤن یہ دویم پہلو اس لل دید ہند شاعری ہند سہ گو یہ سوس اکس خاص فلسفس ست وابست یت شو مت ونان یوگا یت ونان ساری تم سن شاعری اس سی اکہ نت یوگا کہ مرحل ترجمانی شو مت ترجمانی گویا کہ سہ شو مت کن مختلف مدرس سکولز تم پرتو ملان قدرتی کتھا
دور تشو زبان مز اخ ابہام کران پید یم کین تک انٹرپریٹیشن تفسیر کو ضرورت مگر شومت کت کران سات جنرلائز شومت کت ونو تم سات ماں گھ بوزن والن یہ ذہنس مز کہ زن سو مائتھالوجی ریلیٹڈ شومت کت سو ہسا کشمیری شومت یا ترکان نش بالکل ددون تو الگ سو ہسا کوشش کرمت مکس کرنے واریاہو دانشور للہ ہند وقت تلہ برو تگر سات ترکی سلوک وچان سو ہکن کن رنگ چوت سات واٹ دھو پنس پانس مز اخ انڈیجینیس کانسپٹ اخ الگ کانسپٹ یتن سن سو رسمی تو رچولن تو باقی تم کانسپٹن نش انحراف واریاہ زیادہ انحراف توے ام سات لال تہند مطابق کشر شومت خیالو ست متاثر سپدت شاعری کران تم سات توحید کن علم بردارس تہ یہ باسان کہ نہ یہ چھ میانی کت ونان توے گو للا عارفہ تو للے شاعری ہندن دون یمن حصن مز للہ ہند پرسنالٹی ہندن دون حصن سہ رل کہ اخ اکس نش جدا کرن تہ مشکل باسان بالکل اخ ثقافتی اخ سہ سٹیج یتن زن رل رل گچت ز الگ الگ پرسنالٹی للیشوری اک خاص طریقے چھ سوچن ترائی پٹھ وبدم لال ام سات زن کشمیری ترکا فلسفہ ست متاثر سپدت شاعری کران چھ سو چھ نوس یس تمہ سات تہ وونو کہ سینٹرل ایشین تہذیب اخ اس یوان تمہ خاطر اخ مگر یہ تہ کرو یہ مے دلس مز ون اس کت کرو خوبصورت پہ می کت بنو آسان تہ مگر بہت اتن یت کتھ ہند اضافہ یسان کرون سہ گو یہ یم سات روحانی تجربن ہز کت کران تتن ونکن کت کران تم سن زبان الفاظن تمس سہ لامحال پہ تم الفاظ ورتو تم الفاظ ورت مثال اگر تمس ون سہ سینسول سٹیج پہ سپرچول سٹیجس تم یہ مرحل سے روحانی سفرس مز مگر یہ ہکن تتن ہکن تمس فارسی عربی یا ازوک یا سانہ دور الفاظ بدس تس لامحال مثلا شون ژٹت شش کل وزن مطلب گوڈ ون اس پیوان پرن ولس یا بوزن ولس یہ سمجھاون شون کم شون کم مختلف شہ آن پہ ستم شش کل شش کل مثلا تمس ون مولادھار کس منی پورا کس اناحت کس وشدھا کس انجا کس سہسرا کس اس ششرس آخری مرحل پہ گوڈ سے تو پتہ آخرس پہ شش کل تو مطلب ہمو مرحلوں مز گزرت یم سات شش کل وزے شش کل مطلب شعور بیدار گسے یم تیاگ تو ریاضت کرنے پتہ لامحال پہ تم سندین اشتہارن مز یم الفاظ ورتاون لامحال بنان ضروری بنان ناگزیر کہ سہ زان گڈ چیز بالکل پتہ اس مولادار کیا وضاحت کیا یم چیز فکر ترنس ادے تر للہ ہند امہ واقعہ صحیح معنی تو مطلب فکر بڑ کت یہ یم الفاظ تم ورتمت کرنا اتن شاید اتفاق ات کت سم سے اوقی یم شاعر ونمت تیز برہ ترکاس مز موجود یا ابھنو گپتن ونمت یا خمندرن ونمت لہذا پی امس ون متاثر اثر ناگزیر بن ویمت کی لیکت بڑ کت ویمت پن چتر نیچ پان چتران تہ وو یہ شاعری اس تم سی داخلی تجربن انسان سندین اندرمن واقعاتن تو اندر یہ امس
اف صورت حال پیدہ سپدان اس تمکی بہترین اظہار بالکل تو اندر یہ ام چتر تاکہ اس گائڈنگ فورس پرت کنس شاعرس چاہے سہ پنس تہذیبی پس منظرس مزاس یا فکری پس منظرس مزاس تمن تتن ضرورت کہ وچو کہ اس ترکاہ فلسف اس سہسا اس للہ گائڈ کران کن تمک بڑی بڑی ویٹ ویٹ تاکار پرتو ام سی شاعری من بڑ زوردار زوردار پہ مگر یہ کت تہس صحیح کہ اصلی اس کات وانا سب اندرم چاتر پانی اندرم تجربات سٹیج در سٹیج پائیدان پہ پائیدانس تان ہیر پائن کھس کھس سفر کرنے آم پن سدرس ناو لمان پہ یا عدلال بہ وس پرکاشس توت تانی سفر یہ کرنا تم سفر تک اہندس داخلی وجودس مز تو عام عام تاثر اتنی تیس پہ صحیح ون عام تاثر غلط سب سپدان ہے لل شاید شاید ان پڑھ سہ مطلب تم دنیا ترت لہذا پتہ مزا یہ پتہ مگر اس حیران گسان زی ام کوتا مطالعہ کور مطالعہ چھ ضروری کتابو سی کور تمن دہن اس مطالعہ اورل مطالعہ زبان زبانی کتھو سی بوزان محفلن مز بوزن سی مکتبن یا گروکلن مز گروکلن لائبریری تہن گروکلن مز اورلس مز زبان زبانی علم واتنا خود للواہ رود گروکلک ساروی کھت اہم حصہ یہ خاندان مز لازمی پارٹ پڑھنا جنریشن ٹو جنریشن لہذا یہ پریت کن دورس مز سپدمت کتاب یا مسود تحریر یہ اوترچ کت اوتام اس سوری اورل پکان زبان زبانی پکان لفظ نسل بہ نسل پکان اتھے پاٹھ یاداشت کے ذریعے لہذا لل دیبی یہ ون زی سہ مڈ سہ شاید حالانکہ تم جائے جائے مڈن پہ اوسمت مڈن پہ ہڑمت زی مڈ گو نا سو یس نا پڑھن آفتل سن پڑھنس واحد جائن ہڑمت زی پر پر کران اس پر توت رام رام کران تو اندر چھک نہ سجومت کہیں خیلی کتاب پڑھنے سے یوتھام یہ سہز اس بیچارو پان تو یہ بیچار تو یہ خیلس داخلی سطح پہ کی یوتھام بین سن تعلق آس نہ صرف پنہ زمان کن دانشور سلکہ پنہ زمان برہمن دانشور روحانی رابطہ قائم گسے تو تہندس گاشس مز تہندس اثرس تل اک نئے انداز برو کن ہوں سمجھ پانس ملا یا پنڈت ونن ولس اس نا شیخ العالم رحمت اللہ علیہ تنن لل دت پورمت لوکھمت مانان دشوئی نفرن پہ حضل کورمت تو تہندے کت اوسمت مگر یمو بظاہر مکتبی ڈگری ہولڈر مگر یم سات یہند کلام وچان اتنی گیانک بنڈار تم تکو اس یہ گیان پن شعور بیدار کرنے خطر استعمال کورمت شاید اس دشوئی نش اصلی گیانچ تو اصلی پورمت لوکمت آسنچ یہ کہوٹ زی امس کوتا شعور بیدار سپد گیانس پہ ام سند واریہ واق بذات خود گیانس پہ ساروی کھت زیادہ زور لل ہند شاعری مز علم علم حاصل کر علم چھ محض بوزت تو یاد کرنے سن گسان کی بلکہ مشاہدے تو تجربہ ست اس حاصل کر توے سے ونمت جائے جائے یم مے گیانک امبر پورمت تن تو پتہ ون مے یم لل واق یم ہد آنکھ دل سمجھک یوتام سہ پڑھن وول تہ پن شعور بیدار کر تمن الفاظن ست جنگ کر الفاظن ست متصادم سپدے یم الفاظ ورتن تیل ہک لل واقن ہند زبان تو تہند گیان نون نیرت تم سے ہرد آنکن دل تو دماغ ستن سے تم سمجھن افہام تفہیم سے سہ گیان اس پرد بن حجاب بن بندن بن ات کن
ترکس مز تچان شلوک کہ گیانم بندہ گیان ہسا بندن یہ ہسا رکاوٹ انسا یہ رکاوٹ اس للہ ہو گیان کت کران یم سو پرچار کران یا یت پہ سو زور دیوان سو گیان سوئی اس اندرم درج بلند کری اس ششکل وزن آئی ششکل وزن یم اندرم ساری تراؤن آمت حجاب سے یمن تصوفس مز حجاب ونان ست حجاب تم ست حجاب دور کر تم ہکو تمے ست حجاب یوگاس مز یم شی ون ثٹت ششکل لفظیات ثقافتی پس منظرس مز اوسمت یل دون دائن ساسن ورین کن زبان ہند اثر کن سماجس پہ آس لہذا تمیک کس اثرس مز آ لفظیات دتھ بنوت کمال ان شن ستن ہتن ورین مز تہ تبدیلی آئی کشیر مز تف پی مختلف اثرات تو ون تیت روز یہ بدلان اس للہ ہند حوالہ کت کر تو لال سمجھن خاطر اس پہ تہ اشارہ دتو کہ اس پی تت دورس مز گھن تو سہ کانٹیکسٹ زان گڈ کہ یم کت دورس مز کمن کمن چیزن مد نظر تھوت کری کت تیل ہکو اس تم لفظن ہندس صحیح معنیس تان واتت اس زبان پنن لفظن پن واقن مز للہ ورتم پروفیسر شفیع شوق صاحب سٹھا سٹھا شکریہ ازکس پروگرامس مز درائی کیسن کتن گین نوس پروگرامس مز تلو بیا کھ پہلو یس پہ اس للہ ہندس کلامس پہ کت کرو تہد سٹھا سٹھا شکریہ خدا حافظ شکریہ زنودان